جیسے بعدِ فجر درٛاے یِم، آز چھِ نیران، پتہٕ چھِ شۄنٛگان۔ کٲنٛسہِ چھُ وۄنۍ احتلام گژھان۔ أمِس چھا روزٕ مۄکلان أتھۍ سۭتۍ؟ نہ، احتلامس چھُنہٕ روزس سۭتۍ کانٛہہ ٹچٕے۔ مطلب احتلام ہونا، تو احتلام جو ہے روزے کے ساتھ کوئی تعلق ہے ہی نہیں۔ یہ تھٲیزیو تُہۍ یاد، اصول اور قاعدہ۔ الوضوء کل مما خرج، وضو ٹوٹتا ہے ہر اس چیز سے جو انسان کے جسم سے باہر نکل آئے۔ والفطر، یا اور روزہ کب ٹوٹتا ہے؟ کل مما دخل، ہر وہ چیز جو داخل ہو جائے۔ لہذا احتلام میں داخل نہیں بلکہ انسانی وجود سے ہی شے خارج ہو جاتی ہے۔ گوٚو گۄڈٕنیُک چیٖز۔ نمبر 2، ہاں، البتہ اکھ چیٖز چھُ کہِ کیٛاہ چھِ دَپان یہِ، حالت، یہِ اوس شہوت کِس حالتس منٛز، احتلام گوٚو نہٕ کینٛہہ۔ شہوت کی حالت میں اپنے اعضاء سے چھوا شرمگاہ کو اور چھو وغیرہ کر کے اس نے اگر انزال کرایا خود کو، تو اس صورت میں روزہ ٹوٹ جائے گا۔ لیکن یہِ اوس نِندرِ منٛز، ٹوٹلی چھُنہٕ أمِس پانس، مطلب، ہاتھ وغیرہ اس کا شرمگاہ کی طرف گیا نہیں وغیرہ، نِندرِ منٛزٕے اگر گوٚمُت چھُ، روزے پہ کوئی فرق نہیں پڑے گا، أمِس چھُ غسل کرُن، روزٕ چھُ أمِس کنٹِنیو کرُن۔ بیٛاکھ چھُ آز، اگر انجیکشن چھِ أسۍ وۄنۍ کران۔ انجیکشنس چھُنہٕ کانٛہہ حرجی، یہِ تھٲیزیو تُہۍ یاد۔ ہاں، البتہ انجیکشن کے بارے میں ہمارا اتنا ہی جو ہے واضح حکم یہی ہے کہ پرٛٮ۪تھ چیٖز اکھ چھُ انسانس اللہ تبارک و تعالیٰ ہن مخرج معتاد دیُتمُت، اکھ گوٚو غیر معتاد۔ مخرج معتاد دٔپِتھ گوٚو تِم جسمس منٛز چیٖز واتناونٕکۍ تِم ذٔریعہٕ یِم من جانب اللہ چھُ تھٲومٕتۍ، جیسے ٲس یا ناک، ناک سے بھی کبھی کبھی ہم پانی وغیرہ چڑھاتے ہیں وغیرہ۔ اکھ دَپہِ ہا ٲسہٕ کِنۍ چھُ ناجٲیز تہٕ ناک سے ہی پانی چڑھا چڑھا کر کے پیاس بجھاؤ، نعوذ باللہ۔ تو یِم چھِ شرعی اعتبار۔ اگر یِمن ہٕنٛدۍ ذٔریعہٕ، منہ یا ناک آو نہٕ استعمال کرنہٕ کینٛہہ، بذریعہ انجیکشن جسمُک مسام کہِ ذٔریعہٕ اگر کانٛہہ چیٖز اندر وٲژ، لہذا یہِ چھُنہٕ در حقیقت سُہ چیٖز واتان کینٛہہ، امیُک اثر چھُ واتان۔ لہذا امہِ سۭتۍ چھُنہٕ روزس اثر پٮ۪وان، چاہے رگ پہ کیا جائے، پٹھوں پہ کیا جائے وہ انجیکشن، انجیکشن کرنہٕ سۭتۍ چھُنہٕ روزٕ پھُٹان کِہیٖنۍ، لہذا کوئی حرج نہیں ہے۔ اسی طرح خون نکالنا روزے کی حالت میں ٹیسٹ ویسٹ موجود، اس سے بھی روزے پر کوئی فرق نہیں آئے گا۔ Subscribe to my channel for more videos.